السلام علیکم ورحمۃ اللہ وبرکاتہ ڈاکٹر بچو أسۍ چھِ گورمنٹ یوٗ پی ایس وارپورہ آز چھِ اَسہِ کلاس 7 پَرُن سبجکٹ چھُ ساینس ٹاپِک چھِ اَسہِ پَرُن ہی سب ٹاپِک چھِ اَتھ پَرُن ٹایپٕس آف تھرمامیٖٹر یَتھ منٛز زٕ ٹایپٕس آز چھُ ڈیٹ 15/5/2021 تہٕ اوترٕ راتھ اَسہِ یَتھ زَن وَنُن مےٚ ووٚنمُت تھا لیبارٹری زٕ قٕسٕم چھِ اَکھ چھِ کٕلنِکَل تھرمامیٖٹَر تہٕ بیٛاکھ چھِ لیبارٹری تھرمامیٖٹَر یُس اَسہِ کٕلنِکَل تھرمامیٖٹَر چھُ تہٕ اَتھ منٛز چھِ أسۍ باڈی ٹٮ۪مپریچَر وٕچھان کیٛاہ چھِ آسان باڈی ٹٮ۪مپریچَر تہٕ باڈی ٹٮ۪مپریچَر یُس زَن اَسہِ چھُ آسان کٕلنِکَل تھرمامیٖٹَر گوٚو اَکھ قٕسٕم بیٛاکھ گوٚو لیبارٹری تھرمامیٖٹَر گوٚو یُس کٕلنِکَل تھرمامیٖٹَر چھُ گۄڈنیُک نمبر تہٕ یہِ چھِ اَسہِ باڈی ٹٮ۪مپریچَر وٕچھِ یہِ پَرمُت اَسہِ تھوڑا بہت ووٚن مےٚ تۄہہِ اوترٕ اَتھ چھِ آسان 35 ڈِگری سٮ۪لسِیَس پٮ۪ٹھ 70 ڈِگری سٮ۪لسِیَس رینٛج تھوٚو یاد تہٕ اَتھ منٛز چھِ آسان مٔرکٔری کیٛاہ چھِ آسان یہِ راڈ اَکھ آسان یہِ کِتھ پٲٹھۍ یہِ وٕچھتو تُہۍ یَتھ جایہِ سِکلہِ منٛز چھِ آسان بۄن کَنۍ چھِ آسان اَتھ تھرما یہِ مٔرکٔری مٔرکٔری چھُ آسان یُتھُے اَتھ ٹٮ۪مپریچَر چھُ لَگان زیٚیہِ تَل چھِ تھاوان یہِ چھُ یہِ کھَسان چھُ ہیوٚر اَتھ چھِ أسۍ وَنان مٔرکٔری یُس اَتھ منٛز یہِ وۄزٕج رُخ چھِ آسان وۄزُل پھیوٚر اَتھ چھِ وَنان مٔرکٔری کیٛاہ چھِ وَنان مٔرکٔری تہِ چھِ زَبٲنۍ تَل تھاوان اَسہِ تہٕ یہِ چھُ کھَسان پَتہٕ ٹٮ۪مپریچَر وٕچھان اَسہِ باڈی ٹٮ۪مپریچَر کوٗتاہ اَکثَر چھِ نارمَل ٹٮ۪مپریچَر آسان اِنسانَس 70 ڈِگری کیٛاہ چھِ آسان 70 ڈِگری أمۍ ہیوٚر تہِ آسہِ أمۍ بۄن تہِ آسہِ تہٕ اگر أسۍ عام وٕچھو 70 ڈِگری چھِ آسان وۄنۍ گوٚو یَتھ چھِ آسان 42 ڈِگریٖز تانۍ لیکھِتھ کَتھٕ اَتھ تھرمامیٖٹرَس تہٕ وٕچھو أسۍ یُس زَن باڈی ٹٮ۪مپریچَر چھُ یہِ چھُنہٕ آسان ہِہُے کینٛہہ یہِ چھُ آسان ساروِیَن الگ الگ اَڑٮ۪ن آسہِ 35 اَڑٮ۪ن آسہِ 36 اَڑٮ۪ن آسہِ 70 اَڑٮ۪ن آسہِ 43 ہیوٚر آسہِ نہٕ کٲنٛسے تھوٚو یاد 43 اگر ڈِگری آسہِ تیٚلہِ گژھِ تَتھ چھُ آسان 43 بۄن بۄن تہٕ أسۍ وٕچھان تَتھ چھِ آسان فیٖوَر تہٕ پَتہٕ وٕچھو أسۍ یہِ کٕلنِکَل لیبارٹری تھرمامیٖٹَر تہٕ یہِ لیبارٹری تھرمامیٖٹَر چھِ أسۍ باقٕیَن چیٖزَن وٕچھان ٹٮ۪مپریچَر تہٕ اَتھ چھِ آسان ماینَس یُس زَن رینٛج اَمیُک چھُ آسان -10 ڈِگری سٮ۪لسِیَس تام پٮ۪ٹھ چھُ آسان اَتھ کوٚتام اَپ ٹُو 110 ڈِگری سٮ۪لسِیَس تہٕ یُس زَن ایز یوٗ ڈِڈ اِن دَ کیس آف کٕلنِکَل تھرمامیٖٹَر تہٕ پَتہٕ چھِ وٕچھان أسۍ یہِ کِتھ پٲٹھۍ چھِ أسۍ یوٗز کَران دَپان اگر ہَسا أسۍ وٕچھو کُنہِ چیٖزَس ٹٮ۪مپریچَر أسۍ وٕچھو مِثال کے طور پَر اَسہِ وٕچھان چھِ أسۍ ہاٹ چیٖز چھِ أسۍ اَنان کانٛہہ آب چھِ اَنان یہِ کیٛاہ تہِ چھِ ٹیک سَم ہاٹ واٹَر اِن اے بیٖکَر آر اے مگ ڈِپ دَ تھرمامیٖٹَر اِن واٹَر ویٹ ٹِل دَ مٔرکٔری تھرٛٮ۪ڈ بِکَمٕز آلرٔڈی نوٹ دَ ٹٮ۪مپریچَر نوٹ ڈاوُن دَ ٹٮ۪مپریچَر آف واٹَر دَپان اگر أسۍ وٕچھو اَتھ کوٗتاہ ٹٮ۪مپریچَر چھُ اگر أسۍ گرم آب اَنو اَتھ وٕچھو أسۍ اَتھ تہِ چھِ آسان مٔرکٔری منٛز تہٕ پَتہٕ چھِ أسۍ ڈِپ کَران اَتھٕ أتی وٕچھان چھِ اَسہِ یہِ کَتانٮ۪تھ کھَسہِ اَتھ چھا 8 ڈِگری ٹٮ۪مپریچَر اَتھ چھا 90 ڈِگری ٹٮ۪مپریچَر یوٗتاہ توٚت آسہِ تیوٗتاہ کھَسہِ ہیوٚر یہِ ہاوِ پانَے اَتھ کوٗتاہ ٹٮ۪مپریچَر چھُ یا أسۍ چھِ وٕچھان وَنٛدَس منٛز چھِ أسۍ وٕچھان -ہَسٕے گوٚو ٹٮ۪مپریچَر یہِ کَمہِ سۭتۍ چھِ أسۍ وٕچھان یہِ لیبارٹری تھرمامیٖٹَر یِمو تھرمامیٖٹرو سۭتۍ وٕچھان تہٕ ماینَس ٹٮ۪مپریچَر یہِ کہِ آز چھِ گرم سردی یہِ چھِ أسۍ وٕچھان یِمو تھرمامیٖٹرو سۭتۍ تہٕ پَتہٕ چھِ وَنان ٹرٛانسفَر آف ہیٖٹ نمبر 4.4 چھِ یَتھ ٹرٛانسفَر آف ہیٖٹ یُس چھِ یُس گرمی چھِ یہِ چھِ ٹرٛانسفَر گژھان
var. Common object'ten yemzana naya misal ko tor pa shastar cho aluminium cho aman man chi transfer gasa eta posi banan man sa gasa transfer yemzana shastar banan asan to lakri man chi transfer gasa ki toyat ta ki aje chi sucha you might have observed that a frying pan becomes hot when kept on flame it agar es uchu frying pan cha asa ta chu yuthi garmi dewa ta chu ata sur chis temperature chana ata agar es rod thau katmas ya misal ke tor par es thau rod damres man pat yit ka rod zeet asi yuta zeet asi ta pai ke sugai ta ta garam ya es krus uchan krus chis thau yat maze damres man az achan kana es kun sat ya chumt to pat cha sam su pat kan te tot u ma ke yit yit cha san transfer gaman یہ چھ آسان اپ فسٹ ون اینڈ پیٹ ادر اینڈس تھی گوٚمُت تو اتھے پٲٹھۍ چھُ وٕچھان اسہِ یا جے یو کین انڈرسٹینڈ دیٹ ان بوتھ کیسز دَ ہیٖٹ فلوز فرام ہاٹر ٹو اوبجیکٹ ٹو اے کولڈر اوبجیکٹ ان فیکٹ ان آل کیسز ہیٖٹ فلوز فرام اے ہاٹر اوبجیکٹ ٹو اے کولڈر اوبجیکٹ اگر أسۍ وٕچھو کہِ یہِ ہاٹر اوبجیکٹ یُس زَن اَسہِ گرمی ہُنٛد اینڈ چھُ آسان تہٕ یہِ چھُ گژھان سردی کُن اگر أسۍ وٕچھان چھِ یا کُنہِ جایہِ أسۍ تاپَس بیٚہمو تہٕ أمۍ گرمی ہُنٛد چھُ واتان شہلِس کُن تہِ یہِ گرمی ہے تَتہِ تہِ چھِ آسان گرمی تہٕ یِتھَے پٲٹھۍ چھُ آز پَرو أسۍ یُتُے تہٕ پَگاہ پَرو اِنشاء اللہ بیٚیہِ اَسلامُ علیکُم